السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. المختصر من نخبة الفكر للشيخ عبد الوهاب ابن أحمد ابن بركات الشافعي، رحمة الله عليه، تلخيص الكتاب نخبة الفكر في مصطلح أهل الأثر للحافظ ابن حجر العسقلاني رحمة الله عليه. تہٕ أسۍ چھِ یہِ کِتاب، یُس زَن متن چھِ المختصر من نخبة الفكر، یہِ چھِ أسۍ زیرِ بحث، یُس زَن تلخیص چھِ نخبة الفكر في مصطلح أهل الأثر۔ اور شرح چھِ اَسہِ برٛونٛہہ کَنہِ التفہیم۔ فی الحال گژھو أسۍ متنَس کُن بیٚیہِ واپس۔ پیج نمبر کھولو أسۍ 1 متنَس اندر۔ تہٕ صاحبِ کِتاب یُس بیان اوس کران پٔتمہِ پھِرِ، یُس اَسہِ پوٚر، وَإِنْ رَوَاهُ أَكْثَرُ مِنِ اثْنَيْنِ وَلَمْ يَجْتَمِعْ فِيهِ شُرُوطُ الْمُتَوَاتِرِ الثَّلَاثَةِ فَهُوَ الْمَشْهُورُ۔ اگر ہسا اتھ دۄیہِ کھۄتہٕ زیادٕ رِوایت کرن وٲلۍ آسن، اگر ہسا اتھ دۄیہِ کھۄتہٕ زیادٕ رِوایت کرن وٲلۍ آسن، ولم يجتمع فيه شروط المتواتر الثلاثة، اور متواترٕکۍ یِم زن ترٛےٚ شروٗط چھِ، تِم گژھن اتھ اندر جمع کینٛہہ، فهو المشهور، تیٚلہِ چھِ أسۍ اتھ مشہوٗر ونان۔ وإن رواه اثنان، اگر ہسا اتھ زٕ اشخاص رِوایت کرن وٲلۍ آسن، فهو العزيز، تیٚلہِ چھِ یہِ عزیز۔ وإن رواه واحد فهو الغريب، اگر ہسا اتھ اکھ شخص رِوایت کرن وول آسہِ، تیٚلہِ ہسا ونو أسۍ اتھ الغریب۔ ويقال له الفرد المطلق، اور اتھ چھِ غریبس زٕ قسم۔ گۄڈٕنِچ قسم چھِ الفرد المطلق، إن كان التفرد في أصل السند، ییٚلہِ ہسا تفرد آسہِ اصلِ سندس اندر، یعنی صحابی، یُس اَسہِ اوترٕ تذکر کوٚر۔ غریبس چھِ زٕ قسم، اکھ گوٚو غریبِ مطلق، الفرد المطلق، ییٚلہِ تفرد آسہِ اصلِ سندس اندر، صحابیس اندر۔ وإلا فهو الفرد النسبي، اگر نہٕ تفرد اصلِ سندس منٛز آسہِ کِہیٖنۍ، بلکہِ یتھ سندِ منٛز آسہِ کُنہِ جایہِ تفرد، تتھ چھِ ونان فرد نسبی۔ ٹھیٖک چھِ حظ؟ پتہٕ ونان وما سوى المتواتر آحاد، اور امہِ علاوٕ یُس زن متواتر ورٲے چھِ سورُے، متواتر ورٲے یُس سورُے چھِ، تتھ چھِ أسۍ ونان پتہٕ، یعنی من جملہ طور پر آحاد، مطلب مشہوٗر، عزیز تہٕ غریب، یِمن ترٛٮ۪ن چھِ أسۍ ونان آحاد۔ پتہٕ ونان وبعضها مقبول وبعضها مردود، یِمو اندر چھِ بعض تِم یِم زن مقبوٗل چھِ، یِم ایٚکسیپٹ چھِ گژھان یِم احادیث، کَمہِ اندر؟ آحاد اندر، آحاد اندر۔ اور بعض چھِ تِم یِم زن مردوٗد چھِ۔ تہٕ وۄنۍ گژھو أسۍ پیج نمبر 56 پٮ۪ٹھ۔ چوٗنٛکہِ اَسہِ وٕچھ پٔتمہِ پھِرِ یُس اَسہِ وٕنیُک تام خبر پٔر، اَسہِ پٔر دۄیہِ قٕسمٕچ، اکھ پوٚر متواتر، بیٛاکھ پوٚر آحاد۔ متواتر یُس زن چھِ، یہِ چھِ دۄن حصن اندر تقسیٖم گژھان، متواتر لفظی، متواتر معنوی۔ اور اَمہِ پتہٕ ییٚلہِ أسۍ وَنان چھِ آحاد، آحاد چھِ ترٛٮ۪ن حصن اندر تقسیٖم گژھان، المشہوٗر، العزیز، الغریب۔ ٹھیٖک چھِ حظ؟ المشہوٗر، العزیز، الغریب۔ اور پتہٕ أتھی آحاد حدیثس چھِ أسۍ پتہٕ کران جرح و تعدیل۔ پتہٕ چھِ کینٛہہ احادیث آسان مقبوٗل، کینٛہہ چھِ آسان مردوٗد۔ بۄنہٕ کَنہِ چھِ لیکھِتھ عند الجمہوٗر، یعنی یُس یہِ تقسیٖم چھِ، یہِ چھِ جمہوٗر، یِم فقہا چھِ۔ اگرچہِ أسۍ محدثیٖنن ہُنٛد تذکر کرو، محدثیٖنن نزدیٖک چھِ یِہوٚے تقسیٖم یُس أسۍ پران چھِ فی الحال۔ محدثیٖنن نزدیٖک چھِنہٕ اَتھ منٛز اختلاف کٲنٛسے۔ البتہ اگر أسۍ فقہاہن ہٕنٛز کتھ کرو، جمہوٗر فقہاہو اندر چھِ امام مالک، امام شافعی، امام احمد ابن حنبل، تِمن نزدیٖک چھِ یہِ تقسیٖم، یعنی یُس محدثیٖنن نزدیٖک تقسیٖم چھِ۔ امہِ برعکس یُس تقسیٖم چھِ الخبر، تِم چھِ نِوان ترٛٮ۪ن حصن اندر اتھ تقسیٖم کٔرِتھ، المتواتر، المشہوٗر، الآحاد۔ یعنی احنافن نزدیٖک، احنافن نزدیٖک چھِ خبرِ ترٛےٚ قٕسم، متواتر، مشہوٗر تہٕ آحاد۔ اور آحادس چھِ پتہٕ تِم زٕ قٕسم کران، العزیز تہٕ الغریب، العزیز تہٕ ال۔ اور توے چھِ أسۍ وٕچھان کہِ احنافن نزدیٖک چھِ خبرِ واحدس خٲطرٕ کینٛہہ شروٗط، یِم زن تِمو بیان کٔرۍ۔ اگرچہِ باقی فقہا نزدیٖک تہِ چھِ، مگر یِمن نزدیٖک چھِ زیادَے پہنس، تھوڑا زیادَے پہنس کینٛہہ شروٗط کہِ خبرِ واحد اپناوو نا کِنہٕ نہ۔ یہِ چھِ اَسہِ انشاء اللہ تعالیٰ اصول الفقہس اندر اَمِچ بحث پرٕنۍ، اتھ پٮ۪ٹھ گژھِ تفصیٖلی کلام تٔتی۔ فی الحال یُس یتھ جایہِ اَسہِ یہِ تصور چھُ، یعنی متواتر حدیثُک یا آحاد حدیثُک، اتھ خٲطرٕ چھُ تھوڑا اَسہِ گژھُن پتھ کُن۔ یعنی یُس زن اسلامک یُس ایپسٹمالجی چھِ، یعنی یتھ أسۍ ونان چھِ اسلامی علمیات، اتھ پٮ۪ٹھ چھِ اَسہِ تھوڑا روشنی ضروٗری ترٛاوٕنۍ۔ تَمہِ سۭتۍ گژھِ اَسہِ یہِ مسلہٕ واضح کہِ متواتر یُس حدیث چھُ، یہِ کَمہِ چیٖزُک فٲیدٕ چھُ اَسہِ دِوان، اور آحاد حدیث، یہِ کَمہِ چیٖزُک فٲیدٕ چھُ اَسہِ دِوان۔ چوٗنٛکہِ یَتھ جایہِ چھِ مختصراً آمٕژ بحث کرنہٕ، أسۍ کرو بورڈس پٮ۪ٹھ تھوڑا یَتھ جایہِ یُس زن اسلامی عملیات چھِ، یعنی اسلامک یُس نالیج چھِ اَسہِ، تَتھ اندر چھِ اَسہِ گۄڈٕنیُکُے چیٖز یُس یِوان چھُ، تَتھ چھِ أسۍ وَنان العلم۔ اور اتھ بارس منٛز آسہِ تۄہہِ معرفت حٲصِل گٔمٕژ تہِ۔ گۄڈٕنیُکُے یُس أسۍ اسلامی علمیات، اسلامی علمیات یُس زن چھِ اَسہِ، اتھ منٛز چھِ اَسہِ گۄڈٕنیُکُے چیٖز، سُہ گوٚو علم۔ اور علم کیٛاہ گوٚو؟ هو ادراک الشیء۔ على ما هو عليه ادراكا جازما۔ گوٚو علم کتھ چھِ أسۍ ونان؟ هو ادراک الشیء، هو ادراک، یعنی کسی چیز کا ادراک حاصل کرنا، کسی چیز کی معرفت حاصل کرنا، على ما هو عليه، یعنی کسی چیز کی معرفت حاصل کرنا على ما هو عليه، یعنی اس کے مطابق جیسے اس کی حقیقت ہو۔ على ما هو عليه، کیسا علم حاصل کرنا، کیسا ادراک حاصل کرنا؟ على ما هو عليه، یعنی اس کے مطابق جیسے کہ اس کی حقیقت ہو۔ ادراكا جازما، یعنی یقینی ادراک حاصل کرنا۔ سمجھ چھا تران؟ یعنی علم چھِ أسۍ ونان کُنہِ چیٖزٕچ معرفت حٲصِل کرٕنۍ۔ اور کِتھ پٲٹھۍ معرفت حٲصِل کرٕنۍ؟ اَمہِ مُطٲبِق اَمِچ معرفت حٲصِل کرٕنۍ، ییٚمہِ اعتبار اَمِچ حقیٖقت چھِ، ییٚمہِ اعتبار اَمِچ حقیٖقت چھِ۔ اور کِژھ معرفت حٲصِل کرٕنۍ؟ ادراكا جازما، یعنی مکمل معرفت حٲصِل کرٕنۍ۔ مثال کے طور پر أسۍ وَنو تۄہہِ، یہِ چھُ بورڈ، تۄہہِ چھُو نہٕ اَمہِ برونٛٹھ پَے کینٛہہ، اور تۄہہِ یی اَتھ بورڈَس مُتعلق اَکھ اَکھ چیٖز بیان کرنہٕ۔ چھُ حظ ٹھیٖک؟ گوٚو، ییٚمہِ مُطٲبِق یہِ چھِ، یِتھ کٔنۍ اَمِچ حقیٖقت چھِ، تَمے اعتبار آیہِ اَمِچ سُہ وضاحت تۄہہِ برونٛہہ کَنہِ تھاونہٕ۔ گوٚو، تۄہہِ گوٚو اَمیُک ادراک حٲصِل، مگر کیُتھ ادراک گوٚو حٲصِل؟ یقیٖنی ادراک، یقیٖنی ادراک۔ اگر أسۍ متواتر حدیثٕچ کَتھ کَرو، یہِ چھِ اَسہِ دِوان اَمے چیٖزُک فٲیدٕ، یعنی یقیٖنی جازمُک فٲیدٕ چھِ اَسہِ دِوان یہِ مکمل، یعنی یَتھ أسۍ وَنان چھِ علمُک فٲیدٕ چھِ اَسہِ دِوان کُس؟ متواتر حدیث۔ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ نُقطہٕ، سُہ گوٚو تعلق الاشیاء۔ تعلق الاشیاء بالادراک۔ یعنی کینٛہہ چیٖز چھِ تِم یِمن ہُنٛد تعلق اَتھ ادراکس سۭتۍ چھُ۔ کینٛہہ چیٖز چھِ تِم یِمن ہُنٛد تعلق اَتھ ادراکس سۭتۍ چھُ۔ تَتھ اندر چھُ اَسہِ سرِ فہرست گۄڈٕنیُکُے مسلہٕ، سُہ گوٚو الجہل۔ جہل۔ اور جہل کیٛاہ چھُ؟ جہل چھُ علمس، جہل کیٛاہ چھُ؟ علمس اپوزِٹ، چھُنہ؟ اور جہلُک معنی کیٛاہ گوٚو؟ اگنورنس، یعنی کسی چیز کی معرفت نہ ہونا، کسی چیز کی معرفت۔ اَتھ چھِ زٕ قٕسم، اَتھ چھِ زٕ قٕسم۔ گۄڈٕنِچ قٕسم چھِ یَتھ اندر الجہل البسیط، الجہل المرکب۔ وٕچھ حظ، الجہل البسیط، الجہل المرکب، یِم کَتھ چھِ اَسہِ ٹایپٕس؟ جہلس زٕ قٕسم۔ گۄڈٕنِچ قٕسم چھِ الجہل البسیط، دوٚیِم قٕسم چھِ الجہل المرکب۔ جہل بسیط کیٛاہ گوٚو؟ وٕچھ اَسہِ اَمِچ یعنی ڈیفینیشن سمجھِنۍ گۄڈٕ یَتھ جایہِ۔ جہلِ بسیط کَتھ چھِ أسۍ وَنان؟ ٹھیٖک چھا؟ تہٕ نِمو أسۍ یہِ یوکُن۔ فرماوان، عدم الإدراك بالكلية۔ عدم الإدراك بالكلية۔ جہلِ بسیط کیٛاہ گوٚو؟ یعنی سرے سے ہی کسی چیز کی معرفت نہ ہونا۔ یعنی انسانس آسہِ نہٕ بُنیاد پٮ۪ٹھٕے کُنہِ چیٖزٕچ معرفت، تتھ چھِ أسۍ ونان جہلِ بسیط، سمپل اگنورنس، سمپل اگنورنس۔ یہِ چھُ اَسہِ اَمہِ برونٛٹھ تہِ بہرحال پوٚرمُت۔ گوٚو کیٛاہ گوٚو جہلِ بسیط؟ عدم الإدراك بالكلية، کسی چیز کی سرے سے ہی معرفت نہ ہونا۔ مثال کے طور پر تۄہہِ ونمو بہٕ یہِ کیٛاہ چھُ، تُہۍ دٔپِو، "اَسہِ چھُنہٕ پَیی۔" گوٚو تۄہہِ چھُنہٕ بُنیاد پٮ۪ٹھٕے اَمِچ معرفت حٲصِل۔ اَتھ چھِ أسۍ وَنان الجہل البسیط، اور یہِ چھُنہٕ عٲب۔ جہلِ بسیط چھُنہٕ عٲب کینٛہہ، یہِ چھُ ہر أکِس اِنسانَس منٛز آسان، یہِ چھُ انبیاہَن منٛز تہِ۔ یہِ کِتھ کٔنۍ چھُ دوٗر گژھان؟ یہِ چھُ گژھان علمہٕ سۭتۍ دوٗر۔ دوٚیِم قٕسم چھُ الجہل المرکب۔ الجہل المرکب، یعنی کمپاؤنڈ، یَتھ أسۍ وَنان چھِ کمپلیکس اگنورنس۔ الجہل المرکب، اَمِچ تعریف کیٛاہ چھِ؟ هو إدراك الشيء، على ما، عكس على ما هو عليه. هو إدراك الشيء على وجه يخالف ما هو عليه. هو إدراك الشيء، یعنی جہلِ مرکب، کمپلیکس یُس زن جہالت چھِ اَسہِ، یہِ چھِ سُہ جہالت آسان کہِ أکِس اِنسانس چھُ کُنہِ چیٖزُک ادراک آسان، معرفت آسان، مگر کِس معرفت چھس آسان؟ على وجه، تتھ طریٖقس پٮ۪ٹھ چھس آسان، يخالف، یُس مخالفت کران چھِ، ما هو عليه، یتھ پٮ۪ٹھ سُہ تمِچ حقیٖقت چھِ۔ مثال، یہِ کیٛاہ چھُ؟ یہِ چھُ اَسہِ کپ یتھ جایہِ۔ امِچ حقیٖقت چھِ، یہِ چھِ کپ۔ یہِ چھِ امِچ حقیٖقت، یہِ چھِ کپ۔ مگر تۄہہِ گوٚو امیُک ادراک کِتھ پٲٹھۍ حٲصِل؟ تُہۍ چھِو دَپان، نہ، یہِ چھُ یہِ حظ یَتھ جایہِ ترٛیش، یہِ حظ بوٹل، یہِ چھُ بوٹل یَتھ جایہِ۔ گوٚو، تۄہہِ کوٚروٕ اَمیُک ادراک حٲصِل، تۄہہِ چھُو اَمیُک ادراک، مگر چھُ مُخٲلِف تَتھ طریٖقَس پٮ۪ٹھ یُس یَتھ اَمہِ کِس حقیٖقتَس مُخٲلِف چھُ۔ سَمٕجھ چھُ تَران؟ کَتھ توٚروٕ سَمٕجھ؟ اور یہِ چھُ اَسہِ واضح۔ اور یُس یہِ ہِش جہالت چھَنہٕ حظ، اَمہِ نِش گژھِ رۄبَس منٛگُن پناہ۔ یہِ چھِ مُشرِکیٖنَن اَندَر آسان خصوٗصاً، یا یِم زَن اہل البدع آسان چھِ خصوٗصاً، تِمَن منٛز چھِ یہِ جہالت آسان۔ تِمَن اگر تُہۍ کوتاہ تہِ ترٛٲیِو برٛونٛہہ کَنہِ، تِم چھِ توٚت پَتہٕ تہِ وَنان، یعنی کٲشِر پٲٹھۍ اگر أسۍ وَنو، یعنی کۄکرَس ہسا چھِ اَکٕے زنٛگ کٲشِر پٲٹھۍ۔ یعنی توٚت پَتہٕ تہِ چھِنہٕ تِم ماننہٕ خٲطرٕ تیار آسان۔ یعنی تیوٗتاہ چھُ تِمَن آسان اَمہِ کِس برعکس مُتعلق، یعنی سُہ گوٚمُت سُہ یقیٖن حٲصِل یا ادراک حٲصِل، تِم چھِنہٕ صحیح کَتھ ماننہٕ خٲطرٕ تیار آسان اور پنٛنِس بٲطلَس پٮ۪ٹھ چھِ تِم پَتہٕ دٔلیٖل دِوان۔ بہرحال، گوٚو، یہِ چھُ اَسہِ گۄڈٕنیُک چیٖز یَتھ جایہِ، یعنی تعلق الاشیاء بالادراک، سُہ گوٚو الجہل۔ اَمہِ پَتہٕ اگر أسۍ برٛونٛہہ کُن پَکو وۄنۍ، یُس اَسہِ دوٚیِم چیٖز پَرُن چھُ، چوٗنٛکہِ اَتھ چھِ وۄنۍ پَنٕنۍ مراتب۔ دوٚیِم یُس زَن چھُ اَسہِ، سُہ گوٚو الظن۔ یَتھ جایہِ لیکھو أسۍ یہِ تعلق الاشیاء بالادراک۔ تَتھ منٛز یی اَسہِ دوٚیِم چیٖز ظن۔ اور ظن کیٛاہ گوٚو؟ اَمِچ ڈیفینیشن چھِ، وهو إدراك الشيء، وهو إدراك الشيء، وهو إدراك الشيء مع احتمال ضد المرجوح. هو إدراك الشيء، یعنی یتھ أسۍ ظنس چھِ أسۍ ونان گُمان۔ ظن کیٛاہ گوٚو؟ یعنی کسی چیز کا ادراک حاصل کرنا، کُنہِ چیٖزُک ادراک حٲصِل کرُن، مگر کیُتھ؟ مع احتمال، یتھ اندر احتمال آسہِ، مع احتمال ضد مجروح، یتھ اندر یُس کمزور تریٖن امکان چھُ، مجروح، اکھ گوٚو راجح، یُس مضبوٗط تریٖن موقف آسان چھُ، بیٛاکھ گوٚو مرجوح، یُس کمزور تریٖن موقف آسان چھُ۔ سمجھ چھُ تران؟ گوٚو کیٛاہ گوٚو؟ ہوا ادراک الشیء، کسی چیز کا ادراک حاصل کرنا، لیکن اس کے ساتھ کہ یُس امیُک کمزور تریٖن موقف چھُ، چھا ٹھیٖک؟ أمِس آسہِ سہٕ ہنا تتھ سۭتۍ لبنہٕ یِوان۔ کُنہِ چیٖزُک ادراک آسٮ۪س، مگر زیادَے پانس غٲلب، یتھ أسۍ ونو 80%، 70% ہیوٚر ہیوٚر آسہِ أمِس کُنہِ چیٖزُک گُمان، مگر سۭتۍ کیٛاہ آسٮ۪س؟ یعنی تَمہِ چیٖزُک آسٮ۪س یُس زن کمزور تریٖن امکان چھُ، سُہ تہِ آسٮ۪س سۭتۍ۔ مثال کے طور پر، یہِ وٕچھ دوٗرِ کانٛہہ چیٖز، یہِ دَپہِ شاید چھُ ہۄتھ جایہِ یہِ محمود سلطان دوٗرِ پٮ۪ٹھ، مےٚ چھُ غٲلب باسان یہِ چھُ محمود سلطان، گوٚو 80%۔ مگر سۭتی کیٛاہ چھُس؟ ضد مرجوح۔ ضد مرجوح مطلب کمزور تریٖن پہلو چھُ، یہِ ہیٚکہِ نہٕ شاید سُہ ٲسِتھ، احتمال چھُ تَمیُک تہِ آسان۔ گوٚو اَتھ منٛز چھُ آسان 80%، 80 ٹُو۔ اَمہِ پتہٕ اگر أسۍ پکو برٛونٛہہ کُن، بیٛاکھ اکھ چیٖز، سُہ گوٚو ترٛیٚیِم، یَتھ أسۍ وَنان چھِ الوہم۔ الوہم۔ تہٕ وہم کیٛاہ گوٚو؟ وہو ادراک الشیء وہو ادراک الشیء مع احتمال ضد راجح، مع احتمال ضد راجح، یعنی کسی چیز کا ادراک حاصل کرنا، لیکن اس کے ساتھ کہ یُس أمِس مُخٲلِف آسہِ نا موقف، سُہ آسہِ غالب، راجح، سُہ آسہِ غٲلب ظن، غٲلب امکان آسہِ تَتھ منٛز یِوان لَبنہٕ۔ گوٚو کوٗتاہ گوٚو تیٚلہِ یہِ؟ گوٚو وہمَس منٛز چھِ آسان اَسہِ 20%۔ غٲلب کیٛاہ چھُس تیٚلہِ؟ 60 چھُس غٲلب۔ یعنی یُس اَمیُک مُخٲلِف چھُ، ضد راجح، یُس مضبوٗط امکان چھُ، سُے چھُس اَتھ منٛز غٲلب آسان۔ ٹھیٖک چھا؟ گوٚو یہِ چھُ بیٛاکھ اَکھ چیٖز اَسہِ۔ اَمہِ پَتہٕ ییٚلہِ أسۍ پَکان چھِ برٛونٛہہ کُن، ٲخری چیٖز، سُہ گوٚو الشک۔ الشک۔ شک کیٛاہ گوٚو؟ وہو ادراک الشیء، وہو ادراک الشیء مع احتمال ضد مساو، مع احتمال ضد مساو۔ یعنی شک چھِ أسۍ وَنان کسی چیز کا ادراک حاصل ہونا، لیکن اس کے ساتھ کہ یُس اَمیُک مُخالف چھُ، یُس أمۍ سُنٛد مُخالف چھُ، تَتھ منٛز چھِ ہیوٗے پہلو چھِ یِوان لَبنہٕ۔ تَتھ منٛز چھُ یُتھُے ہیوٗ پہلو یِوان لَبنہٕ، مساوی یعنی برابری، یعنی 50-50۔ گوٚو، اگر ژےٚ کُنہِ چیٖزَس مُتعلق شک چھی، ژےٚ چھُے تیٚلہِ تَمیُک ادراک کوٗتاہ حٲصِل؟ 50%۔ یُس أمِس مُخٲلِف چھُ، سُہ تہِ چھُ برابر، گوٚو سُہ تہِ چھُ 50%۔ گوٚو اَتھ منٛز چھِ 50-50 آسان۔ کَتھ منٛز؟ شکَس منٛز چھِ آسان اَسہِ 50-50۔ گوٚو کٔژ چیٖز آیہِ اَسہِ فی الحال؟ اگر أسۍ گٔنٛزراوو مراتب العلم، علمَس چھِ پَنٕنۍ مراتب، تِم چھِ پانٛژھ۔ تَتھ منٛز چھُ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ یِوان علم۔ اور علم چھُ اَسہِ یقیٖنُک فٲیدٕ دِوان، یہِ چھُ 100% اَسہِ کُنہِ چیٖزُک فٲیدٕ دِوان۔ تَمہِ پَتہٕ ییٚلہِ أسۍ پَکان چھِ برٛونٛہہ کُن، جہل۔ جہل چھُ کَمیُک فٲیدٕ اَسہِ دِوان؟ 0% فٲیدٕ۔ یہِ چھُنہٕ اَسہِ کُنہِ چیٖزُک فٲیدٕ دِوان۔ اور اَمہِ پَتہٕ ییٚلہِ أسۍ پَکان چھِ برٛونٛہہ کُن، ظن۔ ظن چھُ اَسہِ دِوان قریباً 80% فٲیدٕ کُنہِ چیٖزُک۔ مطلب 50 ہیوٚر ہیوٚر، یَتھ أسۍ وَنو 50 ہیوٚر ہیوٚر چھُ اَسہِ یہِ فٲیدٕ دِوان۔ پَتہٕ چھُ آسان ظنَس تھوڑا، اَکھ گوٚو ظن، ظنَس منٛز چھُ پَتہٕ مطلب غٲلب گُمان، اَکھ گوٚو ظن گُمان، بیٛاکھ گوٚو غٲلب گُمان۔ غٲلب گُمان نِمو أسۍ 80% تام، 80% تام چھِ اَتھ روزان یہِ۔ اور اَمہِ پَتہٕ چھِ یِوان اَسہِ وہم، وہم مطلب گوٚو یعنی کُنہِ چیٖزُک ادراک، مگر یُس اَمیُک مُخٲلِف آسہِ نا، سُہ آسہِ زیادٕ راجح، سُہ آسہِ زیادٕ مضبوٗط موقف۔ مطلب گوٚو یُس أمِس مُخٲلِف آسہِ، سُہ آسہِ زیادَے غٲلِب، یہِ آسہِ نہٕ تیوٗتاہ غٲلِب، 20%۔ اور اَمہِ پَتہٕ چھِ شک، اَتھ منٛز چھِ 50-50 آسان۔ مثال کے طور پر یہِ کیٛاہ حظ؟ تُہۍ دٔپِو، یہِ ہیٚکہِ کَپ تہِ ٲسِتھ، یہِ ہیٚکہِ موبایل تہِ ٲسِتھ۔ گوٚو 50-50۔ ٹھیٖک چھا؟ یہِ چیٖز کیٛازِ پوٚر اَسہِ؟ کیٛازِ اَسہِ چھُ یَتھ جایہِ سَمجھُن متواتر تہٕ آحادُک مسلہٕ۔ اور اَمہِ پَتہٕ واتو أسۍ پنٛنہِ کِتابہِ پٮ۪ٹھ۔ یُس یہِ علم چھُنہ اَسہِ، شریعتُک علم، فرموو تقسیم العلم بالنظر إلى طريقة التوصل إليه۔ دَپان یُس یہِ علم چھُنہ، شریعتُک علم، شریعتُک یُس زَن یُس یہِ علم چھُ، اگر أسۍ یہِ تقسیٖم کرون بالنظرِ، یعنی غور و فکر کہِ اعتبار، تحقیق کہِ اعتبار، إلى طريقة التوصل إليه، یُس زَن اَسہِ یہِ اَتھ خٲطرٕ اَکھ منہجیہ چھِ، ییٚمہِ ذٔریعہٕ اَسہِ یہِ اور تام واتناوان چھِ، کِتھ کٔنۍ یی اَتھ منٛز تحقیق کرنہٕ، کِتھ کٔنۍ یی اَتھ خٲطرٕ تِم وسائل اختیار کرنہٕ، التوصل، ییٚمہِ ذٔریعہٕ أسۍ اور واتو علمہٕ کِس حقیٖقتس تام، یِمن أسۍ وَنان چھِ مینز آف نالیج، یعنی وسائل المعرفہ۔ تِم چھِ اَسہِ زٕ مینز آف نالیج، تِم چھِ اَسہِ زٕ، ییٚمہِ اعتبار علمس تقسیٖم گژھان چھِ۔ اکھ چھِ العلم الضروری، ضادس پٮ۪ٹھ چھِ زبر، العلم الضروری، اور دوٚیِم قسم چھِ العلم النظری، العلم النظری۔ مسلہٕ چھِ حظ کلیئر؟ فرماوان گۄڈٕنیتھٕے العلم الضروری کیٛاہ گوٚو؟ فرماوان، وهو الذي يضطر الإنسان إليه بحيث لا يمكنه دفعه الذي لا يحتاج إلى بحث ولا إلى تتبع۔ کیٛاہ گوٚو علم ضروری؟ علم ضروری چھُ آسان اکھ سُہ علم یُس زن انسانس مجبوٗر کران چھُ۔ یضطر کیٛاہ گوٚو؟ اضطر یضطر، مطلب گوٚو کسی کو مجبور کرنا۔ یعنی یُس أکِس انسانس مضطر بناوان چھُ، یُس أکِس انسانس یعنی مجبوٗر کران چھُ، بحیث، امہِ اعتبار، لا یمکنہ دفعہ، یعنی لا یمکن، یعنی ممکنٕے چھُنہٕ کہِ اکھ انسان ہسا کرِ سُہ چیٖز رِجیکٹ۔ ممکنٕے چھُنہٕ اکھ انسان کرِ تتھ چیٖزس انکار۔ یعنی علم ضروری گوٚو سُہ علم یُس أمِس مجبوٗر کران چھُ، ژےٚ چھُے یہِ رٹُن، ژےٚ چھُے یہِ ایٚکسیپٹ کرُن۔ لا یمکن، ممکنٕے چھُنہٕ کہِ ژٕ ہٮ۪ککھ یہِ دفع، ژٕ ہٮ۪ککھ یہِ دوٗر کٔرِتھ پننِس پانس نِش۔ لا یحتاج الی بحث، اتھ چھِ یہِ خصوٗصیت رۄبن کٔرمٕژ عطا، لا یحتاج الی بحث، یہِ چھُنہٕ محتاج بحثُک، تحقیٖقُک محتاج چھُنہٕ یہِ۔ یہِ علم چھُنہٕ آسان تحقیٖقُک محتاج، ولا الی تتبع، اور نہ چھِ اتھ منٛز جانچ پڑتال کرنٕچ کانٛہہ ضروٗرت۔ ٹھیٖک چھا؟ مثال کے طور پر اسہِ چھِ مثال یتھ جایہِ دِتھ، کالعلم ان الکل اکبر من الجزء، جیسے کہ اسہِ چھُ ییٚمہِ چیٖزُک علم، الکل، کل کیٛاہ گوٚو؟ کسی چیز کا مکمل ہونا، یعنی کل مطلب گوٚو، یعنی أسۍ ونو کُنہِ چیٖزُک مکمل آسُن، مگر اتھ چھِ پنٕنۍ جزئیات تہِ آسان، پارٹس چھِنہ آسان اتھ۔ کتھ چھُ تران سمجھ؟ گوٚو کل یُس زن لفظ چھُ اسہِ، اسہِ چھِ پَے اکبر من الجزء، یہِ چھُ جز نِش اکبر۔ سب سے بڑا کیا ہے؟ کل۔ تتھ کیٛاہ چھُ پتہٕ بۄن بۄن؟ مثال، تُہۍ چھِو پران تجویٖدس منٛز مخارج کلی۔ مخارج کلی کٔژ چھِ اَسہِ؟ پانٛژھ۔ چھِ حظ ٹھیٖک؟ گوٚو تِم چھِ اِن جنرل مخارج پانٛژھ، مگر تَتھ چھِ پَنٕنۍ پَتہٕ جزئیات۔ گوٚو اَسہِ چھِ یہِ پَے کہِ یُس یہِ کُل چھِ، یہِ چھُ کَمہِ نِش بوٚڑ؟ یہِ چھُنہ سارنٕے پَے، کِنہٕ اَتھ چھِ وضاحتٕچ ضروٗرت، کِنہٕ اَتھ چھِ تحقیٖقٕچ ضروٗرت؟ یِتھَے کٔنۍ وَنان، وَأَنَّ النَّارَ حَارَّةٌ۔ اِنسانَس چھِ یہِ تہِ پَے کہِ یُس نار چھِ، یہِ ہسا چھِ گرم، چھُنہ؟ لۄکٹِس بَچَس چھَنہٕ پَے آسان کینٛہہ، مگر لۄکُٹ بَچہٕ ییٚلہِ ٹچ چھِ کَران، تٔمِس چھِ پانَے اَمہِ چیٖزُک اِدراک حٲصِل گژھان۔ مگر ہر أکِس چھِ پَے، یہِ چھُ گرم، یہِ ہسا چھُ زالان اِنسانَس۔ یِتھَے کٔنۍ وَنان، وَأَنَّ مُحَمَّدًا رَسُولُ اللّٰه۔ ہر أکِس چھِ اَسہِ منٛز پَے کہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد رسوٗل۔ اَتھ وَنو علمِ ضروٗری، یعنی یُس اِنسانَس مجبوٗر کَران چھِ، ژےٚ چھُے یہِ ایٚکسیپٹ۔ اَتھ چھِنہٕ أسۍ، یعنی، ییٚمیُک محتاج کِہیٖنۍ کہِ اَکھ اِنسان کَرِ اَتھ بارَس منٛز وۄنۍ تحقیٖق، جانچ پڑتال یا بحث۔ اَمہِ پَتہٕ یُس دوٚیِم قٕسٕم چھِ، سُہ چھِ النظری۔ علمِ نظری کیٛاہ گوٚو؟ ما یحتاج الی نظر، ما یحتاج الی، یُس غور و فکرُک محتاج چھُ، یُس غور و فکرُک محتاج چھُ، واستدلال، یُس زن دلیلُک محتاج چھُ، یُس غور و فکرُک محتاج تہِ چھُ، تحقیقُک محتاج تہِ چھُ اور دلیلُک محتاج تہِ چھُ۔ تمہِ پتہٕ ونان، الذي يتوقف التوسل إليه، الذي يتوقف التوسل إليه، یعنی یور تام واتنہٕ خٲطرٕ، یور تام واتنہٕ خٲطرٕ اَسہِ وقف چھُ پٮ۪وان کرُن، التوسل إليه، یور تام واتنہٕ خٲطرٕ اَسہِ رُکُن چھُ پٮ۪وان، على البحث والنظر۔ مطلب گوٚو، اَسہِ چھُ پٮ۪وان سہارٕ حٲصِل کرُن کَمہِ چیٖزُک؟ تحقیٖقُک بحث، تحقیٖق پٮ۪وان کرٕنۍ، سونٛچو وِچارُک، یعنی سہارٕ چھُ پٮ۪وان اَسہِ نیُن، تیٚلہِ ہٮ۪کو أسۍ اور تام وٲتِتھ۔ مثال کے طور پر، كالعلم بوجوب النية في الصلاة، یہِ کٔمِس چھِ پَے؟ بَچہٕ زاو، أمِس چھا پَے نٮ۪مازِ منٛز چھِ نیت وٲجِب؟ ما چھِ پَے؟ گوٚو، یہِ چھُنہٕ اکثر اِنسانَن پَے آسان، مگر یہِ کِتھ کٔنۍ گژھِ أمِس حٲصِل؟ أمِس چھُ غور و فکر کَرُن، أمِس چھِ اَتھ دلیٖل ژھانٛڈٕنۍ، یا آیا یُس یہِ نیت چھِ، یہِ چھا فرض، یہِ چھا سُنت، یہِ چھا وٲجِب، یہِ چھِ کیٛاہ؟ گوٚو، یہِ کَرِ غور و فکر، یہِ ژھانٛڈِ دلیٖل، یہِ واتہِ پَتہٕ اور تام۔ اچھا، یُس یِم زٕ تقسیٖم چھِنہ، اَمہِ اعتبار یِم تھٲیزیو تُہۍ فی الحال ذہنَس منٛز۔ اَمہِ پَتہٕ یُس بیٛاکھ اَکھ نُقطہٕ چھُ یَتھ جایہِ، سُہ گوٚو الیقین۔ یقین کیٛاہ گوٚو؟ اليقين هو الاعتقاد الجازم۔ اليقين هو الاعتقاد الجازم۔ یقین مطلب گوٚو کُنہِ چیٖزُک پُختہٕ اعتقاد تھاوُن، کُنہِ چیٖزُک پُختہٕ عقیٖد تھاوُن، اعتقاد تھاوُن، المطابق للواقع الثابت۔ کیُتھ اعتقاد تھاوُن؟ یُس ہسا حقیٖقتس مُطٲبِق آسہِ، یُس حقیٖقتس بیٚیہِ یُس ثابت شُدہ آسہِ۔ مطلب گوٚو، کانٛہہ چیٖز گوٚو واقع اور تۄہہِ چھُو پَے اَمِچ حقیٖقت کیٛاہ چھِ۔ اللہ تعالیٰ رٔچھِن، فلٲنۍ جایہِ گوٚو ایکسیڈنٹ، تُہۍ چھِو تَتھ جایہِ موٗجوٗد۔ گوٚو، تۄہہِ چھو پَے اَمِچ حقیٖقت چھِ، غلطی کٔمۍ سٕنٛز چھِ، کٔمۍ سٕنٛز چھِنہٕ غلطی کینٛہہ۔ چھا؟ گوٚو، تۄہہِ برونٛہہ کَنہِ گوٚو یہِ واقعہ اور تۄہہِ چھُو یہِ ثٲبت شُدہ تہِ۔ کیٛازِ تۄہہِ وٕچھِو کٔمۍ سٕنٛز چھِ غلطی، کٔمۍ سٕنٛز چھَنہٕ غلطی کینٛہہ۔ یقیٖن کیٛاہ گوٚو؟ گوٚو، تۄہہِ چھُو اَتھ چیٖزَس مُتعلق اعتقادِ جازم، مگر کیُتھ اعتقادِ جازم؟ یُس حقیٖقتس مُطٲبِق تہِ چھِ، بیٚیہِ ثٲبت شُدہ تہِ چھِ۔ سمجھ چھُ تران؟ أي الذي لا يقبل التشكيك۔ یقیٖن چھِ أسۍ وَنان کَتھ چیٖزَس؟ یُس نہٕ شک قبوٗل کران چھِ، شک چھِنہٕ یہِ قبوٗل کران۔ گوٚو، اگر أسۍ شک وَنو یَتھ جایہِ، اَتھ کیٛاہ چھِ اپوزِٹ؟ یقیٖن۔ شکس منٛز چھِ آسان 50-50، مگر یقیٖنس منٛز چھِ آسان 100%۔ اَمہِ پتہٕ وَنان الفرق بين العلم الضروري والعلم النظري۔ یِمن دۄن منٛز کیٛاہ چھِ پانہٕ ؤنۍ فرق؟ یہِ تھٲیزیو تُہۍ ذہنس منٛز یَتھ جایہِ۔ فرماوان، العلم الضروري يفيد العلم بلا استدلال۔ یعنی علم ضروٗری چھِ أسۍ تَتھ علمس وَنان یُس ژےٚ بغیر استدلال ورٲے، بغیر دلیٖل چھِ ژےٚ علمُک فٲیدٕ دِوان۔ کمہِ چیٖزُک فٲیدٕ دِوان؟ علم مطلب کیٛاہ گوٚو؟ یقیٖن، یُس یقیٖنس پٮ۪ٹھ مبنی آسہِ، 100%، 100% آسہِ۔ یہِ چھُنہٕ دلیٖلُک محتاج آسان۔ گوٚو، کیٛاہ گوٚو علم ضروٗری؟ یُس نہٕ دلیٖلُک محتاج، بحث و تمحیٖصُک محتاج چھُ۔ اَمہِ پتہٕ وَنان والنظري يفيده، یہِ چھُ اَسہِ فٲیدٕ دِوان، یہِ چھُ علمُک فٲیدٕ اَسہِ دِوان، يفيده، یہِ چھُ اَسہِ علمُک فٲیدٕ دِوان، لكن مع استدلال على الإفادة، مگر دلیٖل چھے ژےٚ گۄڈٕ رَٹٕنۍ تاکہِ استفادٕکۍ، یعنی استدلالٕکۍ ذرایع اختیار کرنہٕ خٲطرٕ۔ یعنی دلیٖل چھُکھ ژٕ اختیار کران تاکہِ بہٕ ہٮ۪کہٕ اَمہِ ذٔریعہٕ پتہٕ استدلال کٔرِتھ۔ کَتھ چھُ تران سمجھ؟ گوٚو، نظری یُس زَن چھِنہ، یہِ چھِنہٕ آسان بُنیٲدی طور یقیٖنُک فٲیدٕ اَسہِ دِوان۔ یہِ چھِ دِوان اَسہِ یقیٖنُک فٲیدٕ، مگر ییٚلہِ أسۍ گۄڈٕ تحقیٖق کَرو اَتھ، ییٚلہِ أسۍ اَتھ دلیٖل ژھانٛڈو۔ اَمہِ پتہٕ وَنان العلم الضروري يحصل لكل سامع۔ علم ضروٗری یُس آسان چھُ، یہِ چھُ ہر أکِس بوزَن وٲلِس، یعنی پانَے حٲصِل گژھان۔ اَتھ چھِنہٕ أمِس نالیج حٲصِل کرنٕچ ضروٗرت، یہِ چھُ أمِس پانَے حٲصِل گژھان۔ مگر نظری کیٛاہ چھِ؟ لا يحصل إلا، یہِ چھُنہٕ حٲصِل گژھان إلا لمن، سوائے تٔمۍ سٕے شخصس، فيه أهمية النظر۔ یہِ چھُ تٔمۍ سٕے شخصس حٲصِل گژھان یُس زَن غور و فکرٕچ صلٲحیت تھاوان آسہِ، یُس اہلیت تھاوان آسہِ، یُس اَمہِ چیٖزُک اہل آسہِ کہِ سُہ آسہِ ہٮ۪کان غور و فکر کٔرِتھ۔ گوٚو، یہِ علم یُس زَن چھِ، یہِ چھُنہٕ تیٚلہِ ہر أکِس خٲطرٕ، چھا؟ علم نظری ما چھُ ہر أکِس خٲطرٕ؟ کیٛازِ ہر کانٛہہ ہیٚکہِ نہٕ غور و فکرٕچ صلٲحیت تھٲیِتھ، ہر اکھ آسہِ نہٕ اَمہِ چیٖزُک اہل۔ خصوٗصاً وَنو أسۍ، یہِ چھُ علماء طبقن خٲطرٕ، طلباء علمن خٲطرٕ چھُ یہِ ہیوٗ علم۔ تِمن چھُ پٮ۪وان غور و فکر کرُن، تِمن چھُ پٮ۪وان کُنہِ چیٖزس پٮ۪ٹھ محنت کرٕنۍ، تحقیٖق کرٕنۍ، تیٚلہِ چھِ واتان تِم کُنہِ چیٖز کِس نتیٖجس تام۔ حاصلِ بحث کیٛاہ چھُ اَسہِ؟ یہِ سورُے پرنہٕ پتہٕ حاصلِ بحث کیٛاہ چھُ؟ ییٚتہِ چھُ اردوٗ پٲٹھۍ تہٕ بہٕ لیکھٕ نا تۄہہِ، بہٕ وَنہٕ تۄہہِ یورٕ عربی پٲٹھۍ، اگر تُہۍ سۭتۍ سۭتۍ لیکھِو، سُہ چھُ زیادٕ بہتر۔ گۄڈٕنیُکُے چیٖز چھُ العلم الضروری یفید العلم بلا استدلال، یہِ پوٚر اَسہِ، عفواً۔ فرماوان، خبر میں صدق و کذب دونوں، یعنی دونوں احتمالات موجود ہیں۔ فرماوان، فی الخبر وجود الاحتمالین۔ خبرِ منٛز چھِ دۄنوَے احتمالات موجود، الصدق والکذب۔ ہاں؟ فی الخبر وجود الاحتمالین۔ لائن۔ مےٚ باسان بورڈسٕے پٮ۪ٹھ لیکھٕ بہٕ، أتی گژھِ تۄہہِ جلدی جلدی، نتہٕ چھُ ہُتھ کٔنۍ لگہِ ٹایم۔ یَتھ کھٲلِو یہِ ہیوٚر۔ گۄڈٕنیُکُے نُکتہٕ چھُ اَسہِ اَتھ منٛز فرماوان، فی الخبر وجود الاحتمالین۔ خبرِ اندر چھِ اَسہِ دۄنوَے احتمالات موجود۔ خبرِ اندر چھِ اَسہِ دۄنوَے احتمالات موجود۔ گۄڈٕنیُک چھُ اَسہِ الصدق، بیٛاکھ چھُ الکذب۔ خبر کیٛاہ چھُ مراد یَتھ جایہِ؟ حدیث چھُنہ؟ کیٛازِ ہر کانٛہہ حدیث ما چھُ صدقس پٮ۪ٹھ مبنی؟ کوٚت کینٛہہ ہنا چھُ اَپُز تہِ آمُت بیان کرنہٕ۔ گوٚو، دۄنوَے احتمالات چھِ اَتھ منٛز موجود اَسہِ۔ دوٚیِم یُس نُکتہٕ چھُ اَسہِ، الخبر الذي ينقطع، الخبر الذي ينقطع فهو خبر ظني۔ والذي يصل قطعا يسمى خبرا قطعيا۔ والذي يصل قطعا يسمى خبرا قطعيا۔ دَپان، سُہ خبر یُس منقطع آسہِ، سُہ حدیث یُس منقطع آسہِ۔ منقطع کیٛاہ گوٚو؟ ییٚمہِ کِس سندس منٛز انقطاع آسہِ۔ یہِ پرو أسۍ انشاءاللہ، یہِ ٹرم چھِ اَسہِ برٛونٛہہ کُن پرٕنۍ۔ سُہ خبر یُس منقطع آسہِ، یتھ منٛز انقطاع آسہِ، سند آسہِ ژھیٚنمٕژ کُنہِ جایہِ، ٹھیٖک چھا، انقطاع آسہِ، فہو خبر ظنی، تہٕ یہِ خبر ہسا چھِ آسان ظنی خبر۔ کیٛاہ چھِ آسان؟ یہِ چھِ آسان ظنس پٮ۪ٹھ مبنی۔ پتہٕ ونان، والذی یصل قطعا یسمی خبرا قطعیا۔ بیٛاکھ گٔے سُہ خبر یُس اَسہِ واتہِ قطعیت کے ساتھ، یعنی یتھ منٛز نہٕ انقطاع آسہِ، یتھ منٛز نہٕ انقطاع آسہِ کِہیٖنۍ، سُہ چھِ قطعی خبر، چھِ تتھ أسۍ ونان، تتھ چھِ أسۍ ناو دِوان، یہِ ہسا گٔے قطعی۔ قطعی مطلب کیٛاہ گوٚو؟ یُس نہٕ ظنی چھِ، سمجھ چھُ تران؟ کلیئر گوٚو مسلہٕ؟ گوٚو یُس یقیٖنی خبر آسہِ۔ ترٛیٚیِم مسلہٕ چھُ، فإن كانت القطعية فإن كانت القطعية تدرك بلا بحث۔ وتحقيق۔ فإن كانت القطعية تدرك بلا بحث وتحقيق، وإن كانت بعد البحث والتحقيق فهي خبر صحيح۔ ترٛیٚیِم نُقطہٕ چھُ بیان یِوان کرنہٕ کہِ فإن كانت القطعية تدرك بلا بحث وتحقيق۔ اگر ہسا قطعی خبر اسہِ بغیر بحث و تحقیق اسہِ حٲصِل گٔے، اسہِ پیٚیہِ نہٕ غور و فکر حٲصِل کرٕنۍ، اسہِ پیٚیہِ نہٕ تحقیق کرٕنۍ، اسہِ پیٚیہِ نہٕ غور و فکر کُنہِ چیٖز پٮ۪ٹھ کرٕنۍ، تیٚلہِ چھِ یہِ، نہ، یتھ روٗد نہ مےٚ لیکھنَے اوٚڑ، یتھ روٗد مےٚ لیکھنَے، یہِ لیکھٕ بہٕ یوکُن تۄہہِ۔ فإن كانت القطعية تدرك بلا بحث وتحقيق، نہ، پتہٕ گوٚو یوکُن، تیٚلہِ گوٚو لیکھُن تتھ فهي خبر متواتر۔ فهي خبر۔ یہِ چھُنا هي ہُتھ خٲطرٕ، پٔتمِس خٲطرٕ، مونث خٲطرٕ۔ خبر متواتر۔ دَپان اگر ہسا خبر، یُس قطعی خبر چھِ اَسہِ، قطعی خبر، یہِ گٔے اَسہِ حٲصِل بغیر کُنہِ تحقیق ورٲے، بغیر کُنہِ بحثو ورٲے، تحقیق ورٲے، تیٚلہِ چھِ یہِ خبرے متواتر، چھِنہ؟ متواترس خبرس چھِنہٕ پٮ۪وان اَسہِ بحث و تمہیٖز کرٕنۍ، ما چھِ پٮ۪وان؟ سُہ چھِ اَسہِ اَمہِ ورٲیی حٲصِل گژھان۔ چھا ٹھیٖک؟ تَتھ کیٛاہ تھوٚو اَسہِ ناو پَتہٕ؟ اگر تُہۍ ہوکُن گٔژھِو واپس، علمِ ضروٗری، گوٚو خبر کَمہِ چیٖزُک فٲیدٕ چھِ اَسہِ دِوان؟ علمِ ضروٗری، یُس متواتر حدیث چھِ آسان، سُہ کَمہِ چیٖزُک فٲیدٕ؟ آ، یہِ چھُ علمِ ضروٗری۔ اِنسانَس چھِ یہِ بغیر تحقیق کہِ حٲصِل گژھان، اَتھ چھِنہٕ پٮ۪وان اَسہِ تحقیق کَرٕنۍ۔ یعنی جمع غفیٖر چھِ أمِس برٛونٛہہ کَنہِ یہِ رِوایت نقل کران ہر زمانَس اندر، لہذا یہِ چھِ دَپان، بہٕ کَتھ کَرٕ تحقیق؟ 100 نفر چھِ یہِ بیان کران، تِم کتہِ ہٮ۪کن غلط ٲسِتھ ہر زمانس اندر، مثال کے طور پر۔ پتہٕ ونان، وَإِنْ كَانَتْ بَعْدَ الْبَحْثِ وَالتَّحْقِيقِ فَهِيَ خَبَرٌ صَحِيحٌ۔ ہاں، اگر ژےٚ یہِ خبر چھے، اتھ پیٚیہِ ژےٚ تحقیق کرٕنۍ، بحث و تمہیٖز کرٕنۍ، تمہِ پتہٕ ہیٚکہِ یہِ پتہٕ صحیح بٔنِتھ، مگر گۄڈٕ چھے ژےٚ اتھ تحقیق کرٕنۍ۔ یہِ کُس ہِش قسم چھِ اَسہِ تیٚلہِ؟ خبرِ آحاد۔ خبرِ آحاد۔ گوٚو سُہ گژھِ کر صحیح؟ ییٚلہِ تحقیق گژھِ۔ ٹھیٖک چھا؟ بُنیٲدی طور چھُنہٕ اَسہِ سُہ، یعنی یقیٖنُک فٲیدٕ دِوان کینٛہہ۔ بُنیٲدی طور چھُ اَسہِ سُہ ظنُک فٲیدٕ دِوان۔ مگر کر دی سُہ اَسہِ یقیٖنُک فٲیدٕ؟ ییٚلہِ أسۍ تَتھ تحقیق کرو۔ اَمہِ پتہٕ چھُ اَسہِ ژوٗرِم نُقطہٕ۔ یہِ لیکھٕ بہٕ وۄنۍ ہیٚرِ کَنہِ۔ ژوٗرِم نُقطہٕ چھُ اَسہِ اَتھ جایہِ فرماوان۔ ہاں؟ اگر اَتھ فرق وٕچھو، مطلب، أسۍ وَنو اَتھ صحیح۔ چلو، اصطلاحی طور، مگر أسۍ وٕچھو، یُس یہِ قطعی فٲیدٕ چھُ دِوان اَسہِ، متواتر۔ متواترُک، سُہ چھُ پَیی، تَتھ چھُ حُکُم، قرآنُک حُکُم، تہٕ تَمہِ نِش چھُ یہِ، صحیح آسہِ نہٕ درجَس منٛز۔ تَمیُک چھُ یہِ کَم۔ البتہ أسۍ وَنو، پَتہٕ چھَنہٕ اَسہِ روزان کُنہِ شَکٕچ گُنجٲیِش یا کُنہِ وَہمٕچ یا ظنٕچ گُنجٲیِش اَتھ منٛز۔ یہِ چھُ واتناوان اَسہِ کور تام؟ یہِ چھُ اَسہِ، یعنی، یقیٖنَس تام واتناوان۔ تَمہِ پَتہٕ چھُ وۄنۍ مسلہٕ اَسہِ یَتھ جایہِ ژوٗرِم، سُہ گوٚو الخبر المتواتر۔ الخبر المتواتر، الخبر المتواتر يفيد اليقين۔ يفيد اليقين۔ یعنی یُس خبرِ متواتر آسان چھُ، يفيد اليقين، یہِ چھِ اَسہِ یقیٖنُک فٲیدٕ دِوان، في كل حال۔ في كل حال، ہر حالس منٛز چھِ اَسہِ یہِ یقیٖنُک فٲیدٕ دِوان۔ ويلزم القبول۔ ويلزم القبول لذلك هو من العلم الضروري. گوٚو، خبرِ متواتر یُس زن آسان چھِ اَسہِ، یہِ چھِ اَسہِ دِوان ہر حالس منٛز یقیٖنُک فٲیدٕ۔ اور اِنسانس چھِ مجبوٗر کران کہِ ژےٚ چھُے یہِ قبوٗل، یہِ چھِ أمِس لٲزِم بناوان کہِ ژےٚ ہسا چھُے یہِ قبوٗل کرُن۔ اَمہِ پتہٕ وَنان، لذلك هو من العلم الضروري، لہذا خبرِ متواتر گٔنٛزراوون أسۍ کمو علمٕچ کتھ قسمس اندر تیٚلہِ؟ علمِ ضروٗریَس اندر گٔنٛزراوون أسۍ یہِ۔ یہِ اوس اَسہِ ژوٗرِم نُقطہٕ۔ اَمہِ پتہٕ چھِ اَسہِ وۄنۍ پوٗنٛژِم۔ ہاں؟ لذلك هو من العلم الضروري۔ اَمہِ پتہٕ چھِ اَسہِ ٲخری نُقطہٕ یَتھ جایہِ، پوٗنٛژِم نُقطہٕ، الخبر الصحيح۔ پوٗنٛژِم، الخبر الصحيح، الخبر الصحيح يفيد الظن، يفيد الظن قبل التحقيق۔ يفيد الظن قبل التحقيق ويفيد اليقين، ويفيد اليقين بعد التحقيق۔ لأنه من العلم النظري، لأنه من العلم النظري۔ دَپان یُس خبرِ صحیح آسان چھِ، ییٚلہِ اَسہِ برٛونٛہہ کَنہِ حدیث واتان چھِ آحاد، خبرِ صحیح، چوٗنٛکہِ وٕنہِ چھَنہٕ سۄ آسان خبرِ صحیح کینٛہہ، تحقیٖق برونٛٹھ چھُ اَسہِ سُہ ظنُک فٲیدٕ دِوان، غالب گُمان، ہو سکتا ہے یہِ آسہِ رسول اللہ صلی اللہ علیہ وسلمو فرمومُت۔ گوٚو، ژٕ چھُکھ نہٕ وہمَس منٛز تہِ گژھان یا وَنو شکَس منٛز تہِ گژھان، یعنی ژےٚ برونٛہہ کَنہِ ییٚلہِ پَرنہٕ چھِ یِوان حدیث، ژٕ چھُکھ غٲلب گُمان نِوان پنٛنہِ جایہِ، ہو سکتا ہے یہِ آسہِ رسول اللہ صلی اللہ علیہ وسلمو فرمومُت۔ مےٚ چھَنہٕ اَتھ بارَس منٛز مگر تحقیٖق۔ گوٚو، ژےٚ چھِ یہِ ظنُک فٲیدٕ دِوان تِژھ پھِرِ۔ ٹھیٖک چھا؟ قبل التحقيق، تحقیٖق سے پہلے۔ ويفيد اليقين، پَتہٕ چھِ ژےٚ یہِ یقیٖنُک فٲیدٕ دِوان، ییٚلہِ ژٕ پَتہٕ تحقیٖق کَران چھُکھ، کیٛازِکہِ بُنیٲدی طور چھِ یہِ کَمہِ علمہِ اَندَر؟ نظری علمہِ اَندَر۔ کُس ہِش؟ خبرِ صحیح۔ گوٚو نا واضح؟ گوٚو متواتر یُس زَن چھُ اَسہِ، یہِ چھُ علمٕچ کَتھ قٕسمَس اَندَر دٲخٕل؟ علمِ ضروٗری۔ ٹھیٖک چھا؟ اور آحاد خبر یُس آسان چھِ، سُہ کَتھ منٛز چھِ دٲخٕل؟ علمِ نظریَس اَندَر۔ ٹھیٖک چھا؟ گوٚو سَپدو اَسہِ الحمدللہ ییٚتہِ تام یہِ سورُے نُقطہٕ۔ اَمہِ پَتہٕ یُس اَسہِ اَتھ، یُس یہِ سٲرٕے بحث پٔر، اَمہِ پَتہٕ یی اَسہِ، یعنی یہِ بحث کَمہِ خٲطرٕ پٔر اَسہِ؟ یہِ پٔر اَسہِ اصلی ییٚمہِ خٲطرٕ، تقسيم الخبر الآحاد بالنسبة إلى قوته وضعفه۔ یعنی خبرِ آحاد یُس زَن حدیث چھِ، اَمِچ تقسیٖم بنسبت، یعنی یا قوت کہِ اعتبار یا کمزوری کہِ اعتبار، یَتھ کُن اَمِچ نسبت گژھان چھِ، یعنی ایٚکسیپٹ کرنٕکۍ اعتبار یا رد کرنٕکۍ اعتبار، قبول کہِ اعتبار یا رد کہِ اعتبار یُس اتھ تقسیٖم چھِ، امہِ اعتبار چھِ وۄنۍ امِچ تقسیٖم۔ گۄڈٕنِچ قسم چھِ المقبول، دوٚیِم چھِ امِچ قسم المردود۔ ان شاء اللہ تعالیٰ یہِ چھُ اَسہِ آیندہ درسس منٛز اتہِ پٮ۪ٹھ پرُن۔ فی الحال یوٗتاہ ہنا گوٚو کٲفی۔ اقول قولی هذا۔